تبارك وتعالى في شان حبيبه الكريم في كلامه المجيد: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ عقیدت سان درود شریف، اللهم صل على وبارك وسلم عليهم، صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم، هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. يا أكرم الخلق ما لي من ألوذ به سواك عند حلول الحادث اللمم. يا رب بالمصطفى، يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. ثم الرضا عن أبي بكر وعن عمر وعن علي وعن عثمان ذي الكرم. مولاي صل وسلم على، مولاي صل وسلم على حبيبك خير الخلق كلهم۔ لول چھُ ہاشوب ونہِ، لول چھُ ہاشوب ونہِ، أسۍ حض چون جمال وٕچھنہِ، أسۍ حض چون جمال وٕچھنہِ۔ ہول گوم جگر دیدار کنہِ، ہول گوم جگر دیدار کنہِ۔ أسۍ حض چون جمال وٕچھنہِ، أسۍ حض چون جمال وٕچھنہِ۔ لول چون آمو ہاشوب ونہِ، أسۍ حض چون جمال۔ نازُک بدنس سیمنۍ تنہِ، نازُک بدنس سیمنۍ تنہِ۔ قربان لگہوے سرتاج۔ مرحبا، نازُک بدنس سیمنۍ تنہِ، قربان لگہوے سرتاج۔ زن چھُ یِوان زوٗنہِ آفتاب، یعنی اوٚبُر بُتھِ، ہاں؟ کیٛاہ چھُ عاشقن لولُک اظہار کوٚرمُت؟ محبتُک کٔرِو تُہۍ تہِ اظہار۔ دَپُس زُلُف چھِ رویہِ نقاب، آ زُلُف چھِ رویہِ نقاب، یِتھ آسہِ ماہ اوٚبرٕے، یِتھ آسہِ ماہ۔ تاج نبی موے تھاو پتھ کُن رویس۔ او روے تھاو پتھ کُن ننگے۔ أسۍ حض چون جمال، أسۍ حض چون جمال وٕچھنے۔ اللہ اللہ لول چون آمُت۔ آمُت آشوب۔ دوٗرِ دوٗرِ وٕچھ مےٚ خاشوب وۄنۍ۔ دوٗرِ دوٗرِ وٕچھ مےٚ ابرو کمان تیٖر لاے، ابرو کمان۔ سیٖنہٕ بودارے سیپر کنہِ، سیٖنہٕ بودارے۔ أسۍ حض چون جمال، أسۍ حض چون جمال۔ آہا، یار دود فقیٖر، یار دود کوتاہ فقیٖر وۄنۍ، یار دود فقیٖر وۄنۍ، آمُت آو عشقٕنۍ دۄد ہاے ہاے، آمُت آو عشقٕنۍ دۄد۔ اللہ اللہ ونہا ننہِ پٲٹھۍ سِر مانن، ونہا ننہِ پٲٹھۍ سِر مانن۔ أسۍ حض چون جمال وٕچھنے، یا رسول اللہ، أسۍ حض چون جمال وٕچھنے۔ لول چون آمُت آشوب وۄنۍ، أسۍ حض چون جمال وٕچھنے۔ ہول گوم جگرس دیٖدار کنہِ۔ أسۍ حض چون جمال۔ پٲرۍ پٲرۍ لٔگۍ زِ ہے تس پیغمبرس۔ پٲرۍ پٲرۍ لٔگۍ زِ ہے تس پیغمبرس، یسٕنٛدِس دارس جٲری کٲلۍ ییٚلہِ حق لگہِ روزِ محشرس، تٔسۍ کُن اُمیدوار آسو سٲری۔ بہرحال، جمعہ آسنٕکۍ سببہٕ چھُ تقریٖرُک، بیانُک خٲطرٕ واریاہ کم ٹایم۔ 1:15 بجے برونٛہہ برونٛہٕے چھُ اختتام۔ بر وقت وژے أسۍ صحنس منٛز، مگر لوٗکن ہٕنٛز انتہٲیی زیادٕ بھیٖڑ بھاڑ، یِہِنٛدۍ جذبات، ییٚمہِ موٗجوٗب یِنس سۭتۍ تقریباً اوٚڑ گھنٹہٕ گوٚو اَسہِ نٮ۪برٕ پٮ۪ٹھ یوٚتانٮ۪تھ علاوٕے۔ بہرحال، وقف بورڈ کہِ ذمہٕ دارن طرفہٕ آیہِ دعوت، اصرار یوٚت یِنہٕ خٲطرٕ۔ اللہ تعالیٰ ہن اوٚن انجام، رب العالمین تھٲیِن اَسہِ سارنٕے یوٚت یُن قبوٗل۔ پنُن یُس یہِ عوام، یِم محبیٖن، بالخصوص تحریک صوت الاولیاء جموں و کشمیرٕکۍ ذمہٕ داران، یِہٕنٛز تہِ ٲس دیٖریٖنہٕ خواہش ییٚتہِ حٲضری خٲطرٕ۔ بہرحال، اللہ تعالیٰ ہن کٔر یہِ خواہش تہِ پوٗرٕ۔ بہٕ سپدیوس حاضر مختصر کلمات ہٮ۪تھ۔ رب العالمین دِیِن اَسہِ وننُک، بوزنُک تہٕ مگر ساروی کھۄتہٕ زیادٕ عملہِ ہُنٛدُے چھُ مطالبہٕ زیادٕ۔ الحمدللہ، أسۍ چھِ مومن، الحمدللہ، أسۍ چھِ اہلِ اعتقاد۔ ییٚتہِ اَسہِ سارنٕے اللہ تعالیٰ سُنٛد فضل چھُ کہِ أسۍ چھِ مومِن، أسۍ چھِ کلمہٕ گو، مگر کلمہٕ گو ییٚتہِ واریاہ لُکھ، تَتہِ چھِ أسۍ الحمدللہ اہل سنہ والجماعہ۔ اولیاء کرامن ہٕنٛدۍ معتقدین، یِمن اولیاء کرامن ہٕنٛز شان، آن، بان بلند تھوو اللہ تعالیٰ ہن، اور متعدد جاین قرآن پاکس منٛز پننٮ۪ن محبوبینن ہُنٛد، پننٮ۪ن ٹاٹھٮ۪ن ہُنٛد ذکر کٔرِتھ، پننٮ۪ن بندن ییٚمہِ کتھِ ہُنٛد زوٚن دیُت رب العالمینن بار بار قرآن پاکس منٛز کہ اللہ تعالیٰ سٕنٛز صحیح وتھ یۄس چھِ، صراط مستقیم یتھ ونان چھِ، سیٚز وتھ، اللہ تعالیٰ سٕنٛزِ بارگاہہِ تام واتناون واجیٚنۍ وتھ، قربِ مولاس منٛز گژھنٕچ وتھ، سۄ چھِ اللہ تعالیٰ سٕنٛدٮ۪ن ٹاٹھٮ۪ن ہٕنٛزٕے وتھ۔ یہِ چھُس نہٕ بہٕ ونان، بلکہ قرآن مجید ییٚلہِ تُہۍ سورہ فاتحہ کھوٗلِو، گۄڈٕنِکسٕے سورس منٛز چھُ اللہ تعالیٰ ہن اَسہِ اَمے کتھِ ہُنٛد زوٚن دیُتمُت، اَمے کتھِ ہٕنٛز وضاحت کٔرمٕژ کہ صراط الذین انعمت علیہم، انعام والٮ۪ن لوٗکن ہٕنٛدِ وتہِ پٮ۪ٹھ پٔکِو۔ شاباش۔ انعام والٮ۪ن لوٗکن ہٕنٛزِ وتہِ کوٚرُن جوڑ پننٮ۪ن نیکن ہٕنٛدِ وتہِ سۭتۍ، ذاتس سۭتۍ۔ سیٚزِ وتہِ کوٚرُن جوڑ، بلکہ سیٚزِ وتہِ ہٕنٛز پہچان کٔرٕن یِہوٚے، یہِ چھِ میانٮ۪ن صالحینن، نیکوکارن ہٕنٛز وتھ۔ قرآن مجید کِس گۄڈٕنِکسٕے سورس منٛز چھُ سانہِ خٲطرٕ بہتریٖن بشارت۔ اہل سنہ والجماعت چھِ اللہ تعالیٰ سٕنٛدِ بارگاہ کُن گژھنس منٛز اولیاء کرامن ہُنٛد دامن رٹان۔ یہِ چھُس نہٕ بہٕ ونان، یہِ دیُت سورہ فاتحن گۄڈے تعلیٖم۔ محبت سان سبحان اللہ۔ یہِ چھَنہٕ کانٛہہ آسمان ہوٲیی دلیٖل کینٛہہ، سُنی سُنی کہانی کینٛہہ، بلکہ اہل عقل، اہل دانش، سمجھدار لوٗکن خٲطرٕ چھُ بہتریٖن نۄقطہٕ۔ سورہ فاتحہ کِس گۄڈٕنِکسٕے، قرآن مجید کِس گۄڈٕنِکسٕے سورس منٛز دیُت رب العالمینن اَسہِ ییٚمہِ کتھِ ہٕنٛز زان، ییٚمہِ کتھِ ہُنٛد زوٚن، ییٚمہِ کتھِ ہُنٛد واضح اشارٕ۔ اگر تۄہہِ مےٚ نِش چھُ یُن، تۄہہِ چھُ میانٮ۪ن ٹاٹھٮ۪ن، صالحینن، مقبولیٖنن، میانٮ۪ن پسندیدٕ تہٕ میانٮ۪ن انعام والٮ۪ن بندن ہٕنٛزِ وتہِ وتہِ پکُن تہٕ میٲنِس دربارس منٛز واتُن۔ یہِ چھُ سورہ فاتحہ گۄڈے ہیٚچھناوان اَسہِ۔ ییٚلہِ گۄڈٕنیتھٕے اَسہِ قرآن مجید سورہ فاتحہ نیک لوٗکن ہٕنٛدِ وتہِ جوڑِ، تہٕ یہِ کۭژاہ بدنصیٖبی آسہِ تٔمِس اِنسانس یُس یِہُنٛد دامن ترٲوِتھ کوٗشِش کرِ بہٕ گژھٕ خۄدایس نِش۔ رۄب سٕنٛز مرضی چھِ میانٮ۪ن ٹاٹھٮ۪ن ہٕنٛزِ وتہِ یِیِو۔ تُہۍ چھِو بہتریٖن۔